ذاتِ پاکس پسند اذانِ بلال، عاشقن دل نِوان اذانِ بلال۔ اللہ لبیک یا رسول وسلم۔ ظٲہِر طور گوٚو ییٚلہِ وصالِ حضور، پتہٕ نہٕ دوبارٕ گٔے اذانِ بلال۔ صلی اللہ یا رسول اللہ۔ زارٕ پارس گٔے سٲری اصحابِ کبار، بیٚیہِ اکھ پھِرِ بوزو اذانِ بلال۔ اللہ صلی علیک یا لا وسلم۔ تاجر تجارت ٲسۍ ترٛاوان، بس ٲسۍ بوزان اذانِ بلال۔ علیک یا رسول اللہ وسلم۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ آ خدایا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاجت مندن ہٕنٛدۍ حاجت روا، کریمات دارن والٮ۪ن یٲری، آمین کرن والٮ۪ن یٲری۔ یا اللہ، یِم اتھ دٲرۍ دٲرۍ از یِہنٛدۍ حاجت روا۔ خدایا، کورِ مالٮ۪ن سورِ سامان، گوٚبرٕ مالٮ۪ن وُسعتِ روزی، عیال بارن برکتِ غٲبی، امت چٮ۪ن کورٮ۪ن پردٕ دٲری، امت کٮ۪ن نوجوانن ہدایت، امت کٮ۪ن بزرگن یٲری، یتھ سٲرسٕے جماعتس تہِ یٲری۔ یا اللہ، از بے روزگارن روزگار۔ ہا خدایا، یِم پٔرِتھ لیکھِتھ بیکار، تِمن رُت روزگار۔ یتھ جماعتس منٛز تہِ چھُ واریاہ، یا اللہ، یِمن تہِ سوز تہٕ رُت روزگار۔ کریما، یِم بے اولاد، تِمن نیک اولاد۔ ییٚمہِ جماعت کٮ۪ن بے اولادن سان، خدایا، یِمو اسہِ تہِ ذمہٕ دٲری تھٲومٕژ، تِمن تہِ کر اولادِ صالح عطا۔ ہا خدایا، یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ، تِمن سوز رٕتۍ خریدار، یِمن سوٗزِتھ تِمن پوشناو، یِمن طمع تِمن ان جمع، یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ یتھ مجلس منٛز میانہِ ربا یس یہِ حاجت تس روا، از کرکھ نا سانٮ۪ن ارواحن مغفرت، ییٚمہِ گام کٮ۪ن ارواحن مغفرت، یِہنٛدۍ اسہِ ناو وۄنۍ پٔرۍ ربا، تِمن تہِ کر مغفرت۔ خداوندِ کریما، ییٚمہِ گام کٮ۪ن ارواحن سان، تِمن کر تورُک عالم جان، سانہِ خٲطرٕ بناو دۄشوے عالم جان۔ یا اللہ، نَیہِ لاگنَیُک ہاو بہار، نٔیِس زِراعتس کر بٔڑ برکت۔ یِہوٚے جمعہ اوٚنُے وسیٖل، یِہوٚے ذی الحج اوٚنُے وسیٖل۔ یا اللہ، حج بیت اللہ اوٚنُے وسیٖل۔ از کٔرزِ یِہنٛدِس سٲرسٕے سٲنِس زِراعتس تہِ بٔڑ برکت۔ یا اللہ، وسیٖلہٕ اوٚنمُے رسوٗلِ رحمت، تتھ زِراعتس کرُکھ پنٕنۍ حفاظت۔ ہا ربا، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتہٕ لاگن سہل تہٕ آسان۔ تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ